والمستورة وقل للمؤمنات يغضضن من أبصارهن۔ بیٚیہِ فرماو حض یا رسول اللہ صلی اللہ علیہ وسلم، یِمن مومن مستوراتن، تُہۍ ییٚلہِ وَتہِ ٲسِو پکان یا کُنہِ تہِ جایہِ ٲسِو، تُہۍ ٲسۍزیو پننہِ نظرِ تھاوان بۄن کُن، جُکاوان پننہِ نظرِ۔ وَيَحْفَظْنَ فُرُوجَهُنَّ، بیٚیہِ کٔرِو پننٮ۪ن شرم گاہن رٲچھ۔ کوٗتاہ ووٚنُم مومن مردن، اکھ جُکٲیِو پننہِ نظرِ، بیٚیہِ کٔرِو پننٮ۪ن شرم گاہن حفاظت، رٲچھ کٔرِو پننٮ۪ن شرم گاہن۔ ییٚتہِ آو وننہٕ، وَقُل لِلْمُؤْمِنَاتِ يَغْضُضْنَ مِنْ أَبْصَارِهِنَّ وَيَحْفَظْنَ فُرُوجَهُنَّ۔ اکھ جُکٲیِو تُہۍ پننہِ نظرِ، اے مومن مستوراتو، اکھ جُکٲیِو پننہِ نظرِ، بیٚیہِ کٔرِو پننٮ۪ن شرم گاہن رٲچھ۔ یِم شرم گاہ ییٚمِس برونٛہہ کنہِ تۄہہِ جٲیز کوٚر قرآنن، تتھ پردٕ تُلُن تتٮ۪ن چھُ جٲیز۔ حفاظت کرُن گوٚو، یہِ نہٕ ژےٚ وُچھُن چھُ جٲیز۔ تٔمِس برونٛہہ کنہِ پنُن ستر کھولُن تہِ چھُنہٕ جٲیز۔ یہِ چھُ قرآن کران بیان، یِہوٚے گٔے حفاظت کرٕنۍ۔ وَلَا يُبْدِينَ زِينَتَهُنَّ إِلَّا مَا ظَهَرَ مِنْهَا۔ اور بیٚیہِ یہِ ژٕ پننِس پانس زیٖنت کرکھ۔ یہِ کٔمِس چھُ حُکُم؟ أمِس مستورات۔ یِمن مستوراتن حُکُم، بیٚیہِ یُس تُہۍ پننِس پانس زیب و زیٖنت دِیِو، بیٚیہِ یُس تُہۍ پننِس پانس سجاوٹ دِیِو، زیٖنت دِیِو پننِس پانس، اتھ کٔرۍزِ رٲچھ، یُتھ نہٕ یہِ غٲرس برونٛہہ کنہِ ظٲہِر، یُتھ نہٕ یہِ غٲرس برونٛہہ کنہِ ظٲہِر گژھِ۔ وَلَا يُبْدِينَ زِينَتَهُنَّ إِلَّا مَا ظَهَرَ مِنْهَا۔ یُتھ نہٕ یہِ تٔمِس برونٛہہ کنہِ ظٲہِر گژھِ، ییٚمِس برونٛہہ کنہِ یہِ زیٖنت کھولٕنۍ ژےٚ جٲیز چھُے، ییٚمِس نہٕ ژےٚ زیٖنت ہاوُن جٲیز چھُے، یعنی یِم ژےٚ غٲر محرم چھی، تِمن برونٛہہ کنہِ زیٖنت کر ژٕ پننِس پانس، مگر یہِ زیٖنت گژھی نہٕ ظٲہِر گژھٕنۍ غٲر محرمس برونٛہہ کنہِ کینٛہہ۔ وَلْيَضْرِبْنَ بِخُمُرِهِنَّ عَلَى جُيُوبِهِنَّ۔ بیٚیہِ یِم ژےٚ پنُن یہِ گریبان چھُے، بیٚیہِ یُس ژےٚ یہِ پنُن سیٖنہٕ چھُے، ییٚلہِ ژٕ وتہِ پککھ یا کُنہِ جایہِ آسکھ، ژٕ ٲسۍ زِ پنُن یہِ گریبان، پنُن بنو سنگار، پنُن زیب و زیٖنت، پنُن یِم زیورات، یا بُتھِس آسکھ زیب و زیٖنت دِوان، یا پننٮ۪ن اتھن دِکھ ژٕ زیب و زیٖنت، پننِس پانس دِکھ سجاوٹ۔ اکھ کر تہِ تہِ، تہِ تھاو بنٛد، تتھ تہِ ترٛاو پٮ۪ٹھ پردٕ، ییٚمہِ ساتہٕ ژےٚ غٲر محرم برونٛہہ کنہِ آسی، بیٚیہِ یِم ژےٚ پنٕنۍ گریبان آسنے، بیٚیہِ یُس ژےٚ پنُن ہوٚٹ آسی، بیٚیہِ یُس ژےٚ پنُن سیٖنہٕ آسی، یہِ تہِ تھاو محفوٗظ غٲر محرمس برونٛہہ کنہِ۔ اکہِ اکہِ حرفہٕ چھُ قرآن کران بیان۔ تۄہہِ چھو کتھ فکرِ تران؟ کمہِ آیہِ چھُ سورہ نورس اندر وضاحت سان بیان کران ذات ذوالجلال حضرت اللہ جل شانہ۔ وَلَا يُبْدِينَ زِينَتَهُنَّ إِلَّا لِبُعُولَتِهِنَّ۔ وۄنۍ چھُ برونٛہہ کُن کران قرآن بیان۔ دپان کیٛاہ ژےٚ چھُ یاد دۄہے یُس یہِ پنُن سنگار کرکھ، یُس ژٕ پننِس پانس زیب و زیٖنت دِکھ، یُس ژےٚ یہِ امہِ مستوراتی میک اپ کوٚرمُت آسہِ، أمِس چھا دۄہے پردے تھاوُن پٮ۪ٹھ کِنہٕ کُنہِ جایہِ چھُ کھولُن تہِ، کُنہِ جایہِ ہیٚکہِ پنُن بُتھ تہِ یَلہٕ ترٛٲوِتھ؟ تی کران برونٛہہ کُن وۄنۍ قرآن بیان۔ دپان نہ، وۄنۍ چھُے ژےٚ کینٛہہ اشخاص چھِ تِم، یِمن ژٕ بُتھ تہِ ہٮ۪ککھ ہٲیِتھ۔ کینٛہہ اشخاص چھِ تِم، یِمن ژٕ پنٕنۍ اَتھٕ تہِ ہٮ۪ککھ ہٲیِتھ۔ کینٛہہ اشخاص چھِ تِم، یِمن ژٕ پنٕنۍ کھۄر تہِ ہٮ۪ککھ ہٲوِتھ۔ تِم کم چھِ؟ تی کران قرآن بیان، فرماوان تِم کم چھِ؟ وَلَا يُبْدِينَ زِينَتَهُنَّ إِلَّا لِبُعُولَتِهِنَّ أَوْ آبَائِهِنَّ أَوْ آبَاءِ بُعُولَتِهِنَّ أَوْ أَبْنَائِهِنَّ أَوْ أَبْنَاءِ بُعُولَتِهِنَّ أَوْ إِخْوَانِهِنَّ أَوْ بَنِي إِخْوَانِهِنَّ أَوْ بَنِي أَخَوَاتِهِنَّ أَوْ نِسَائِهِنَّ أَوْ مَا مَلَكَتْ أَيْمَانُهُنَّ أَوِ التَّابِعِينَ والمستضعفين غير أولي الإربة من الرجال أو الطفل الذين لم يظهروا على عورات النساء ولا يضربن بأرجلهن ليعلمن ما يخفين من زينتهن۔ یِم گٔے تِم، اتھ آیتس منٛز آیہِ تِم، یُس مےٚ عربی پرناو پوٚر، اتھ منٛز آیہِ تِم، کم کم آیہِ اتھ منٛز، یِمن برونٛہہ کنہِ یہِ مستورات، یِمن یہِ پنٕنۍ زیٖنت ہٲوِتھ ہیٚکہِ۔ یِم امہِ لسٹہٕ نٮ۪بر چھِ، یہِ دیُت خدایَن جٲیزُک لسٹ۔ کمیُک؟ جٲیزُک۔ یعنی ییٚلہِ اکھ مستورات پننِس پانس زیٖنت دِیہِ، أمۍ چاہے زیٖنت دِژمٕژ آسہِ یا نہ آسن دِژمٕژ، یہِ کٔمِس برونٛہہ کنہِ ہیٚکہِ بُتھ یَلہٕ تھٲوِتھ؟ کٔمِس برونٛہہ کنہِ ہیٚکہِ اَتھٕ یَلہٕ تھٲوِتھ؟ کٔمِس برونٛہہ کنہِ ہیٚکہِ پنٕنۍ کھۄر یَلہٕ؟ باقٕے جسمٕچ چھَنہٕ کتھا۔ چھُو کتھ فکر تران؟ یہِ گوٚو یِمن چیٖزن ژےٚ زیب و زیٖنت دِکھ۔ زیب و زیٖنت کتھ چھِ یِوان دِنہٕ؟ بُتھِس۔ زیب و زیٖنت چھِ اَتھن یِوان دِنہٕ۔ چھُو کتھ فکر تران؟ باقٕے گژھِ ژےٚ پردٕ ہر صوٗرتس اندر آسُن۔ مگر یِم گٔے کینٛہہ اعضا أمِس مستوراتہِ ہٕنٛدۍ، یتھ بُتھِس پننِس یہِ زیٖنت چھِ دِوان، پتہٕ چھِ بازرن ہٕنٛز زیٖنت بناوان، بنان۔ پتہٕ چھِ بازرس یہِ زیٖنت بخشان پننہِ اَمہِ زیٖنتہٕ سۭتۍ۔ یہِ چھِ تَمہِ بُتھِچ کتھ۔ یِم چھِ ژےٚ ظٲہِر کرٕنۍ، مگر کٔمِس کٔمِس برونٛہہ کنہِ؟ خدایَن دیُت جٲیزُک لسٹ اَتہِ کینٛژن اشخاصن ہُنٛد۔ بس یِمن برونٛہہ کنہِ اگر یِم چیٖز ژےٚ ظٲہِر گژھنَے، حتیٰ کہ اگر کُنہِ ساتہٕ مَس تہِ یِمن چیٖز ظٲہِر گژھِ، تَتھ چھُنہٕ پرواے کینٛہہ۔ مگر یِمو کینٛژھو مخصوٗص اشخاصو ورٲے چھُنہٕ دُنیاہس کٕہٕنۍ تہِ ہستی ییٚمِس برونٛہہ کنہِ ژےٚ یِم چیٖز ظٲہِر کرکھ۔ أزچہِ خاتوٗن چھِ آزٲدی سمجھمٕژ۔ أزِچ خاتوٗن چھِ سمجھان آزٲدی أتھۍ چیٖزس کہ ہم بھی مردوں سے کم نہیں ہے۔ ییٚمہِ آیہِ مرد مَس ہیٚکہِ تھٲوِتھ، تَمی آیہِ ہیٚکہِ مستوٗرات تہِ مَس تھٲوِتھ۔ ییٚمہِ آیہِ مرد چھُ پَلو لاگان، تَمہِ آیہِ ہیٚکہِ مستوٗرات تہِ پَلو لٲگِتھ۔ أمۍ سمجھ آزٲدی۔ مگر دراصل اگر وٕچھو، یہِ اوس أمِس اُمت چہِ کورِ، اُمت چہِ مستوٗراتہِ، أمِس اوس یہِ اوس قۭمتی۔ ہر ساتہٕ ییٚلہِ کانٛہہ قۭمتی چیٖز آسان چھُ، یہِ چھِ أسۍ تھاوان چھُپٲیِتھ۔ اَتھ چھِ گِلاف تھاوان پٮ۪ٹھ۔ یہِ چھِ أسۍ تَمی ساتہٕ نوٚن کران، ظٲہِر کران، ییٚمہِ ساتہٕ اَمِچ ضروٗرت پٮ۪وان۔ ییٚتہِ چھِ اَسہِ وٕنکیٚن باسان ڈایمنڈ یا سۄن، یہِ چھُ قۭمتی۔ اگر کٲنٛسہِ ڈایمنڈ چندس آسہِ، یہِ وَنہِ نہٕ سارنٕے، مےٚ چھُ، یہِ تھایہِ ژوٗرِ، یہِ تھایہِ چھُپٲیِتھ۔ کیٛاہ یہِ چھُے نہٕ سُہ چیٖز؟ اَتھ چھِ أمِس پتہ، یہِ أنۍ مےٚ یہِ چندس تھوو، یہِ أنۍ مےٚ یہِ گرس منٛز تھوو، اَتھ چھُ ژوٗر پتہٕ عاشق۔ یِم چھِ أتھۍ طاقس اندر، أسۍ کر نِمو یہِ سۄن ژوٗرِ۔ اللہ تعالیٰ کٔرِن سارنٕے ہدایت۔ ہاں؟ گوٚو اَتھ قۭمتی چیٖزس چھُ لُٹیر پتہٕ آسان، ژوٗر پتہٕ آسان، نۄقصان واتناوَن وول پتہٕ آسان۔ تَوَے یۄس مستوٗرات چھِ، یہِ چھِ قۭمتی زیور اکھ۔ تَوَے چھُ أمِس کران بیان قرآن کہِ ژٕ کِتھ پٲٹھۍ ہٮ۪کَکھ پننِس شرمگاہس رٲچھ کٔرِتھ۔ ژٕ کِتھ پٲٹھۍ ہٮ۪کَکھ پننِس عصمتس حفاظت کٔرِتھ؟ یہِ دِژ نَے ژےٚ فارمولا اکھ قرآنن۔ اگر ژےٚ یہِ یوٗز کٔرٕتھ، اگر ژےٚ اَتھ تحت پنٕنۍ زندگی بسر کٔرٕتھ، تیٚلہِ چھَکھ ژٕ قۭمتی۔ ژٕ چھَکھ قۭمتی جوہر، ژٕ چھَکھ قۭمتی، ژےٚ پَزی پنُن پان اَتھ لباسَس منٛز چھُپٲیِتھ تھاوُن۔ مگر ییٚمہِ دۄہ ژٕ یَتھ نارِ پٮ۪ٹھ کھڑا گژھکھ، دپکھ، ہم مردوں سے کم نہیں ہے۔ یوٚتن مرد ہیٚکہِ وٲتِتھ، توٚتن ہیٚکہِ مستوٗرات تہِ وٲتِتھ۔ یہِ مرد ہٮ۪کن کٔرِتھ، تہِ ہیٚکہِ مستوٗرات تہِ کٔرِتھ۔ اور ژےٚ کوٚرُتھ پنُن یہِ شرمگاہ، یہِ کوٚرُتھ ژےٚ یَلہٕ، یَلہٕ تھوٚوُتھ ژےٚ یہِ۔ کانٛہہ حفاظتُک کانٛہہ بندوبست کوٚرُتھ نہٕ کینٛہہ۔ تَمہِ دۄہ ییٚلہِ وٕچھو، تَمہِ دۄہ آسہِ ذلیل تہٕ خوار سۄ خاتوٗن، ییٚمِس خاتوٗن نہٕ اَتھ پننہِ شرمگاہس حفاظت تَگہِ کرٕنۍ۔ اور تِم کم چھِ؟ کمن برونٛہہ کنہِ ہیٚکہِ پنُن یہِ بُتھ یَلہٕ تھٲوِتھ؟ کمن برونٛہہ کنہِ ہیٚکہِ پنُن یُس یہِ زیٖنت چھِ یہِ ظٲہِر کٔرِتھ؟ کمن برونٛہہ کنہِ چھنہٕ أمِس اتھ وجوٗدس، اتھ ڈُپٹہٕ پٮ۪ٹھ تھاونٕچ ضروٗرت؟ اکھ گوٚو لباس، بیٛاکھ گوٚو، اگر ژےٚ کُنہِ وجہ یہِ مس، کُنہِ ساتہٕ مس وال ظٲہِر گژھی، تَمہِ ساتہٕ تَتھ چھُنہٕ ژےٚ کٕہٕنۍ گۄناہ، مگر تٔمِس کٔمِس برونٛہہ کنہِ؟ تی کرن قرآن بیان۔ فرماوان، ہر ساتہٕ گوٚژھ یہِ تہِ آسُن پننِس پانس، پنُن پان پردٕ کِس حالتس اندر، مگر ییٚمہِ ساتہٕ تُہۍ پننٮ۪ن خاندارن برونٛہہ کنہِ ٲسِو، تَمہِ ساتہٕ چھُنہٕ ژےٚ اہتمام زیادٕ پردُک ضروٗرت۔ کٔمِس برونٛہہ کنہِ آسان؟ ییٚمہِ ساتہٕ ژٕ پننِس خاندارس برونٛہہ کنہِ آسان۔ نمبر 1۔ نمبر 2، ییٚمہِ ساتہٕ تُہۍ پننِس مٲلِس برونٛہہ کنہِ ٲسِو۔ نمبر 1، خاندار۔ نمبر 2، پنُن مول۔ کیٛاہ؟ پنُن مول۔ نمبر 3، خاندار سُنٛد مول۔ ٹھہر با۔ کُس درجہ آز؟ مٲلۍ سُنٛد درجہ۔ تۄہہِ چھو کتھ فکرِ تران؟ نمبر 1 خاندار، نمبر 2 خاندار سُنٛد، نمبر 1، نمبر 2 پنُن مول۔ اتھ منٛز چھُنہٕ مول موج اننٕچ ضروٗرت، کیازِ موج کۄس چھےٚ؟ سۄ چھِ مستوٗرات۔ مستوٗرات چھُنہٕ مستوٗرات برونٛہہ کنہِ اتھ پردٕ کرنٕچ ضروٗرت۔ تۄہہِ چھو کتھ فکرِ تران؟ مستوٗرات چھِنہ مستوٗرات محرمٕے آسان۔ مرد چھُنہ مردس محرمٕے آسان۔ تۄہہِ چھو کتھ فکرِ تران؟ یہِ چھُ کتھ چلان غٲر محرمن درمیان۔ اکھ مرد تہٕ اکھ خاتوٗن۔ مردو منٛز چھُ أمِس خاتوٗن ہٕنٛز زندگی منٛز آسان گۄڈٕنیتھ کُس؟ خاندار۔ أمِس خاندارس برونٛہہ کنہِ ہیٚکہِ یہِ پنُن موج ظٲہِر، بلکہِ خاندارس برونٛہہ کنہِ ہیٚکہِ یہِ سورُے تہِ ظٲہِر کٔرِتھ۔ کیازِ؟ ہن لباس لکم وانتم لباس لہن۔ مرد چھُ آسان أمِس خاتوٗن لباس، یہِ خاتوٗن چھِ آسان أمِس پننِس مردس لباس۔ لباسس نِش کُس چیٖز چھُ؟ تۄہہِ چھو کتھ فکرِ تران؟ مگر یہِ چھُ وٕنکیٚن تمِچ کتھ چلان، یہِ چھِ چلان کمِچ؟ یِمن اعضاہن یِم خاتوٗن چھِ دِوان زیٖنت، بُتھ، اتھٕ، کھۄر، نرِ۔ تۄہہِ چھو کتھ فکرِ تران؟ یا کُنہِ ساتہٕ مس تہِ اگر ظٲہِر گژھِ، یہِ چھُ تِمنٕے اشخاصن ہٕنٛز کتھ گژھان۔ اتھ منٛز آو گۄڈٕنیتھ، آو توے گۄڈٕنیتھ خاندار، ورنہ خاندارس برونٛہہ کنہِ ہیٚکہِ سورُے کینٛہہ ظٲہِر، تتھ چھُنہٕ کٕہٕنۍ تہِ انکار۔ تہٕ دوٚیِم آو اتھ منٛز پنُن مول۔ مٲلِس برونٛہہ کنہِ ہٮ۪ککھ ژٕ، اگر مس تہِ کُنہِ ساتہٕ ظٲہِر گژھِ، تتھ چھُنہٕ پرواے۔ بُتھ تہِ ظٲہِر گژھِ، اتھٕ تہِ ظٲہِر گژھن، کھۄر تہِ ظٲہِر گژھن۔ ہے، تۄہہِ باسِوٕ یہِ عجیٖب، کیازِ یِمن چیٖزن ما چھُ اَسہِ پردٕ؟ اَسہِ ما زونمُت یہِ پردٕ؟ یہِ چھُ أمِس فرض۔ کیٛاہ چھُس؟ تھٲیِو یاد میٲنۍ کتھ۔ یہِ چھُ فرض، قرآنُک حُکُم۔ أسۍ چھِ ییٚلہِ پردُک معاملہٕ أسۍ بوزان چھِ، أسۍ چھِ دپان پردٕ گوٚو جسمس پردٕ کرُن۔ تتہِ چھِنہٕ اتھٕ کھۄر آمٕتۍ سانہِ لینگویج منٛز، سانہِ حسابہٕ۔ مگر قرآن چھُ ونان تِمن کٔرِو پردٕ۔ ییٚلہِ اکھ مستوٗرات غٲر محرمس نِش بُتھ چھُپایہِ، جسم چھُپایہِ نہ پانے، باقٕے جسم چھُپایہِ نہ پانے۔ یہِ چھُ تمے پردٕچ ذِکر۔ تُہۍ مہ دٔپِو، یہِ چھُ ہُہ پردٕ، یہِ چھُ تمے پردٕچ ذِکر۔ کمِچ؟ بُتھ، نرِ، اتھٕ، کھۄر۔ تہٕ اللہ اکبر کبیرا۔ فرماوان، اتہِ آو خاندار، مول، ہیہر باب۔ درُے نہٕ، کیازِ درُیِس مُتعلق آو أمِس وننہٕ، فرمووُکھ، القبر موت۔ القبر، بڑٕ گوشہِ سان بوٗزِو یہِ میانہِ کتھ۔ القبر موت۔ أمِس درُیِس آو وننہٕ، یہِ چھُ أمِس نۄشہِ آسان موت۔ کیٛاہ آس وننہٕ؟ موتس سۭتۍ آیہِ تشبیہ دِنہٕ درُیِس۔ یہِ چھُ شریعت۔ اتھ گٔژھۍزیو نہٕ ناراض۔ یہِ چھُ اسلام۔ آز اگر نہٕ یِتھۍ واقعہ چھِ گٔمٕتۍ، اگر نہٕ نۄش ترٛایہِ أمِس درٛیِس بستر، خاندار چھُ دپان، "نسا، ژٕ چھکھ نہٕ مےٚ ضروٗرتھٕے۔" شریعت چھُنہٕ أمِس یہِ چیٖز تقاضہٕ کران کینٛہہ۔ تھٲیزیو میٲنۍ کتھ یاد۔ شریعت چھُنہٕ أمِس یہِ چیٖز تقاضہٕ کران۔ اخلاق چھُ چھُ ضروٗری۔ أمِس چھُ تنہائی گرس منٛز روزان۔ اگر جوائنٹ فیملی ٲس، جوائنٹ فیملی، رلہٕ مِلہٕ فیملی، یَتھ منٛز دُل تہِ آسہِ، یَتھ منٛز گرٕ باب تہِ آسہِ، ہَش تہٕ زٲم ہٕنٛز کرو نہٕ أسۍ کتھ، کیازِ تِم چھِ مستورات۔ چھو کتھ فکرِ تران؟ تِم چھِ مستورات۔ مستورات چھِنہٕ مستورات نِش پردٕ۔ اِوٕن کہِ اگر أمِس خاندارس پِتٕر پیٚتٕر تہِ آسن اتھ گرس منٛز روزان، شریعت چھنہٕ أمِس مانان، أمِس مستوراتہِ۔ دپان چھُس، یُس ژےٚ اتھ گرس منٛز خاندار چھُے یا پنُن اولاد چھُے یا ہیہَر باب چھُے، اتھ منٛز وٲرِو گرس منٛز بیٚیہِ کُس آسہِ ژےٚ؟ یا آسٮ۪س خاندار، اولاد، بیٚیہِ چھُس ہیہَر باب۔ امہِ ورٲے یِم چھِس، تِم کیٛاہ چھِس؟ غٲر محرم۔ تِہنٛز کر خدمت، خدمتس چھُنہٕ انکار، مگر تتھ صوٗرتس اندر یہِ چھُ موت چانہِ خٲطرٕ۔ کیٛاہ چھُ؟ موت چانہِ خٲطرٕ۔ شریعت۔ یہِ چھُ موت أمِس نشیٖن خٲطرٕ۔ کِتھ پٲٹھۍ چھُ أمِس یِمن غٲر محرمن ہٕنٛز خدمت کرٕنۍ، یِمن بتہٕ برونٛہہ کُن نیُن، یِہُنٛد پلو چھلٕنۍ کِتھ پٲٹھۍ؟ یِتھ پٲٹھۍ نہٕ کانٛہہ بے حیٲیی جنم لبہِ۔ شریعت چھے نہٕ اجازت دِوان اگر دُنی بٮ۪مار آسہِ یا پھرکھ تہِ ٲسۍتن، أمِس تَمہِ آیہِ نزدیٖک گژھُن، ییٚمہِ آیہِ کانٛہہ پردٕ وۄتھِ۔ یہِ چھُنہٕ شریعت اجازت دِوان۔ لہذا آسن کینٛہہ مسلہٕ تِم تہِ، یتھ پٮ۪ٹھ خاندار پننہِ خاندارنہِ ناراض آسہِ۔ ہے، ژٕ چھکھ نہٕ ییٚمہِ آیہِ میٲنِس بٲیِس کیئر کران کینٛہہ۔ کرِ کیٛاہ؟ أمۍ سا موت چھُ یہِ۔ موت کیٛازِ آو وننہٕ؟ موت آو وننہٕ امہِ موٗجوٗب، معاشرٕ چھُس دپان، نہ دُیِس نزدیٖک گژھ، أمِس نہِ بتہٕ برونٛہہ کُن۔ یہِ چھُ معاشرٕ ونان۔ مگر اسلام چھُس ونان، ژٕ گژھ، مگر تِتھ پٲٹھۍ، یِتھ پٲٹھۍ نہٕ پردٕ وۄتھِ۔ کیٛازِ چھُ موت؟ یہِ چھُ غٲر محرم۔ وۄنۍ یہِ کرِ تہِ کرِ کیٛاہ؟ کُنہِ ساتہٕ آسان تِم تہِ کینٛہہ اوقات آسان، ییٚمہِ ساتہٕ نہٕ أمِس نۄشہِ ورٲے تہٕ أمِس دُیِس ورٲے گرس منٛز کٕہٕنۍ آسہِ۔ تُہۍ چھِو کتھ، بہٕ اوسُس ونان، موت کیٛازِ آو اتھ وننہٕ؟ یہِ چھُ سورُے زانان محمد رسول اللہ۔ أمِس آسہِ پتہ، یۄس اُمتٕچ کوٗر آسہِ، یۄس نۄش بنہِ بیٚکِس گرس منٛز نۄش بٔنِتھ گژھِ، اتہِ چھِ أمِس محرمو کھۄتہٕ زیادٕ غٲر محرم۔ خاندار درٛاو صُبحٲے، گرٕ باب تہِ درٛاو۔ وۄنۍ یِم باقٕے یِم کیٛاہ چھِ وۄنۍ؟ اولاد تہِ اگر نہٕ اَتہِ آسہِ، باقٕے کیٛاہ چھِ وۄنۍ اَتہِ؟ غٲر محرم۔ گژھان یِمن نزدیٖک۔ یہِ وۄنۍ دَپہِ، یہِ کۄس سا نۄش اَنہِ اَسہِ؟ یہِ چھَنہٕ بَتَے دِوان، یہِ چھَنہٕ نزدیٖکھٕے یِوان، یہِ چھَنہٕ میٲنۍ پَلوٕے چھَلان۔ بہٕ چھُس نہٕ یِمن چیٖزن اِنکار کران، مگر بہٕ چھُس وَنان شریعت کیٛاہ چھُ وَنان۔ مگر وۄنۍ گژھِ، وۄنۍ چھُس تِتھ پٲٹھۍ گژھُن، یِتھ پٲٹھۍ نہٕ کانٛہہ بے حیٲیی جنم لبہِ۔ گوٚو، أمِس چھِ سۄ ترٛیٚیِم وَتھ ژھارٕنۍ، یَپٲرۍ معاشرٕ تہِ ٹھیٖک روزِ، أمِس کانٛہہ پام لگہِ نہٕ کینٛہہ، یَپٲرۍ اِسلام تہِ، اِسلامَس پٮ۪ٹھ تہِ روزِ برقرار، کُنہِ قٕسمٕچ کانٛہہ بے حیٲیی لبہِ نہٕ جنم۔ تَوَے آو اَتھ وَننہٕ کیٛاہ، أمِس دُیِس کیٛاہ آو وَننہٕ؟ القبر موت۔ تَوَے گژھن یِم دُنیا آسٕنۍ، یِم گژھن اَمہِ چیٖزُک خیال۔ أسی چھِنہ تِم، أسی چھِ خاندار تہِ، أسی چھِ بنان دُے، اَسی منٛز چھِ تِم یِم ہیہَر باب آسان، اَسی منٛز چھِ تِم یِم کورِ مٲلۍ تہِ چھِ۔ تُہۍ چھِو کَتھ فِکرِ تران؟ ہر کٲنٛسہِ چھُ پننہِ پننہِ جایہِ غٲربانس منٛز نظر۔ بہرحال میانیو عزیزو، بیٚیہِ کمن برونٛہہ کنہِ، خاندارس برونٛہہ کنہِ اگر یہِ پردٕ بُتھِس وۄتھِ یا باقٕے اعضاء خاندارس برونٛہہ کنہِ وۄتھِ، تہِ چھُ جٲیز۔ مگر یُس یہِ مول چھُ، أمِس برونٛہہ کنہِ تہِ گژھِ باقٕے چیٖزس احتیاطٕے کرُن، باقین پردن احتیاط کرُن۔ مگر اگر بُتھ گژھِ ظٲہِر، اَتھٕ گژھِ ظٲہِر، مَس گژھِ کُنہِ ساتہٕ ظٲہِر، اَتھ چھُ اجازت۔ اگر ہیہَر بابس برونٛہہ کنہِ گژھِ، تَتھ تہِ چھُ دِوان اجازت، فرماوان۔ پنٕنۍ بچہِ، پننٮ۪ن بچن برونٛہہ کنہِ اگر نہٕ پردٕ روزِ، بٕتھِس، اتھن، کھۄرن یا وغیرہ، اگر نہٕ یِمن چیٖزن پردٕ روزِ تہٕ جٲیز چھُ۔ کیازِ؟ اولاد چھُ محرم۔ أمِس ماجہِ آسان پنُن اولاد محرم۔ یِتھے پٲٹھۍ اگر وۄنۍ خاندارس بدل کٲنٛسہِ ہُنٛد بچہِ آسہِ، اکھ گوٚو پنُن بچہِ، یہِ کیٛاہ چھُ؟ أمِس برونٛہہ کنہِ چھُ اجازت۔ اگر وۄنۍ خاندارس دوٚیمہِ گرٕ خاندارنہِ ہُنٛد بچہِ آسہِ، یہِ کیٛاہ بنیو أمِس؟ بنیو نا وۄرٕ نیٚچوٗ؟ دپان یہِ أمِس تہِ چھُ اولاد سُنٛد درجہٕ برابر۔ قرآن دِوان۔ دپان أمِس برونٛہہ کنہِ تہِ چھُنہٕ یِمن ظٲہری اعضاہن پردٕ کرنٕچ ضروٗرت کینٛہہ۔ یِتھے پٲٹھۍ فرماوان، پنٕنۍ بٲے، اگر بوے آسہِ، اگر بوے آسہِ، بٲیِس برونٛہہ کنہِ تہِ چھُنہٕ پردٕ کرنٕچ ضروٗرت۔ یا اگر پنُن باپتھٕر آسہِ، بوے یا باپتھٕر یا بٮ۪نتھٕر، یِم کتھ منٛز چھِ یِوان؟ محرمن منٛز۔ باپتھٕر، بٮ۪نتھٕر یا مسلمان خاتوٗن۔ یہِ تھٲیزیو کتھ یاد۔ یہِ چھُ پوینٹ۔ مسلمان خاتوٗن۔ مسلمان خاتوٗن چھُنہٕ مسلمان خاتوٗن برونٛہہ کنہِ پردٕ کرنٕچ ضروٗرت، مگر اگر غٲر مسلم خاتوٗن اوس، تٔمِس برونٛہہ کنہِ چھُ پردٕ کرُن۔ نتہٕ کیٛاہ چھُ؟ ہۄتہِ کیٛاہ چھُ؟ مستورات۔ یہِ تہِ چھُ مستورات۔ مگر اتھ منٛز چھُ وُچھُن۔ مستورات چھُنہٕ مستورات برونٛہہ کنہِ پردٕ کینٛہہ، مگر تٔمِس مستورات برونٛہہ کنہِ یۄس کۄس آسہِ؟ مسلمان۔ اگر غٲر مسلم خاتوٗن ٲس، تٔمِس برونٛہہ کنہِ تہِ چھُ اتھ چیٖزس پردٕ، بٕتھِس پردٕ کرُن، اتھن پردٕ کرُن۔ یا اگر گرس منٛز کانٛہہ نوکر آسہِ یا کنیز آسہِ، کنیز چھِ گۄڈٕنیتھ مالس منٛز، غلام تہِ چھُ مالسٕے منٛز۔ کنیز، چلو، یہِ چھِ کنیز، یہِ چھُ مستوٗراتٕے آسان، کنیز، أمِس برونٛہہ کنہِ چھُنہٕ پردٕ، مگر یُس نوکر اگر آسہِ أمِس مستوٗرات گرس منٛز، تٔمِس برونٛہہ کنہِ تہِ ہیٚکہِ یہِ بُتھ یَلہٕ تھٲوِتھ، مگر تتھ صوٗرتس اندر۔ یہِ گژھِ نہٕ آسُن تتھ عالمس اندر یہِ نوجوان، یہِ گژھِ نہٕ آسُن تتھ عالمس منٛز یہِ نوکر، ییٚمِس پٮ۪ٹھ شہوتُک غلبہٕ آسہِ۔ بات کو سمجھتے ہو؟ اتھ تہِ کوتاہ احتیاط چھُ۔ کنیز چھُنہٕ کینٛہہ، کنیز چھُ، سُہ چھُ، کنیز معنی گوٚو یۄس غلام آسہِ، مگر کۄس؟ مستوٗرات۔ تٔمِس برونٛہہ کنہِ چھُنہٕ پردٕ أمِس مستوٗرات کرُن۔ مگر اگر وۄنۍ نوکر غلام اوس گرس منٛز، تتھ صوٗرتس اندر ہیٚکہِ یہِ بُتھ أمِس ہٲوِتھ، بُتھ یَلہٕ گرس منٛز تھٲوِتھ نوکرس برونٛہہ کنہِ، مگر أمِس پٮ۪ٹھ گوٚژھ نہٕ شہوتُک کانٛہہ غلبہٕ آسُن۔ یا ہیٚکہِ تِمن بچن برونٛہہ کنہِ یہِ پنُن بُتھ یَلہٕ تھٲوِتھ، یا اتھ پردٕ یِمن چیٖزن تُلِتھ۔ یِم بچہِ آسن، تِم کون آسن؟ درٛوٗسۍ سٕنٛدۍ بچہِ۔ چھُنہ گرس منٛز بچہِ آسان، درٛوٗسۍ برونٛہہ کنہِ ہیٚکہِ نہٕ کٔرِتھ۔ تۄہہِ چھو کتھ فِکرِ تران؟ وۄنۍ اگر درٛوٗسۍ سٕنٛدۍ بچہِ آسن، تۄہہِ چھو کتھ فِکرِ تران؟ درٛوٗسۍ سٕنٛدۍ بچہِ یا زٲنۍ ہٕنٛدۍ بچہِ یا بیٚیہِ کم بچہِ ہٮ۪کن اتھ گرس منٛز ٲسِتھ، مگر تِم آسن تیٖتیٛاہ نابالغ، تیٖتیٛاہ ناسمجھ۔ تِم آسن تیٖتیٛاہ ناسمجھ، تِمن آسہِ نہٕ پتہٕ یہِ ستر کیٛاہ گوٚو تہٕ پردٕ کیٛاہ گوٚو۔ ژھۄٹٮ۪ن الفاظن منٛز ونہٕ بہٕ، تِمن بچن برونٛہہ کنہِ ہیٚکہِ پردٕ تھوٚد تُلِتھ، یِمن منٛز نہٕ یہِ شعوٗرٕے آسہِ پردٕ کیٛاہ گوٚو تہٕ، تُہۍ چھِوا کتھ سمجھان؟ پردٕ کیٛاہ گوٚو تہٕ ستر کیٛاہ گوٚو؟ تِمن آسہِ نہٕ امہِ چیٖزُک تمیٖز کینٛہہ۔ پتہٕ چھُ ٲخرس پٮ۪ٹھ رۄب کران بیان، یِم گٔے تِم مرد۔ پتہٕ چھُ ٲخرس پٮ۪ٹھ رۄب کران بیان، فرماوان، بیٚیہِ تھٲیزیو خیال، یُتھُے نہٕ تُہۍ پنٕنۍ کھۄر زوٚل ترٛٲوِتھ ٲسِو زٔمیٖنَس پٮ۪ٹھ پکان، ییٚمہِ کہِ وجہ تۄہہِ کانٛہہ زیور لٲگِتھ آسہِ، تَمِچ ٹھُس تہِ آسہِ غٲر محرم بوٗز۔ یُس مےٚ اوترٕ ذِکِر تۄہہِ کٔر۔ وۄنۍ ؤنۍتو تُہۍ اَتھ تحت، یہِ کوٚر قرآنن جٲیز لِسٹ بیان، یُس مےٚ بڑٕ وضاحت اَکہِ اَکہِ حرفہٕ تۄہہِ ووٚن۔ یاد روٗدا سارنٕے؟ جٲیز لِسٹ یُس قرآنن بیان کوٚر۔ یِمن برونٛہہ کنہِ چھِنہٕ أسۍ أمِس مستوٗراتہِ پنٕنۍ زیٖنت ظٲہِر کرٕنۍ کینٛہہ، پنُن بُتھ ظٲہِر کرُن کینٛہہ، پنٕنۍ کھۄر ظٲہِر کرٕنۍ کینٛہہ۔ یہِ ہیٚکہِ یِمن برونٛہہ کنہِ پنٕنۍ زیٖنت ظٲہِر کٔرِتھ، سوری، یہِ ہیٚکہِ یِمن، یُس یہِ مخصوٗص لِسٹ قرآنن بیان کوٚر، یِمن برونٛہہ کنہِ ہیٚکہِ پنُن بُتھ تہِ یَلہٕ تھٲوِتھ۔ مَس تہِ اگر یَلہٕ گژھِ، جاے پرواے چھُنہٕ کینٛہہ، گۄنہگار چھُنہٕ کینٛہہ۔ اَتھٕ اگر یَلہٕ گژھن، پرواے چھُنہٕ کینٛہہ۔ کھۄرن اگر پردٕ وۄتھِ، پرواے چھُنہٕ کینٛہہ۔ مگر کمر، یُس یہِ مخصوٗص لِسٹ چھُ، مگر اَمہِ ورٲے یِم چھِ، تِمن برونٛہہ کنہِ گژھِ نہٕ کُنہِ صوٗرتس اندر یِمن چیٖزن پردٕ وۄتھُن۔ مگر آز مےٚ گژھِ نہٕ یتھ کتھِ پٮ۪ٹھ ناراض گژھُن کینٛہہ۔ وٕنکٮ۪ن چہِ مستوٗرات چھُ، ہتک بنہِ مت بہٕ ونہٕ، کینٛژن ہُنٛد چھُ یہِ۔ عموٗمی طور ییٚلہِ وٕچھو أسۍ، مگر خصوٗصی طور ییٚلہِ وٕچھو أسۍ، کینٛہہ پاک دامن خاتوٗن چھِ تِم، یِم پٔزۍ پٲٹھۍ پردٕ کرُن زانان چھِ۔ لیکھِ نا اللہ تعالیٰ سانٮ۪ن مستوٗراتن تِمن خاصن منٛز؟ کرکھ نا تیُتھُے ہدایت؟ کیٛاہ مستوٗرات چھِ تِم، یِم زانان چھِ پردٕ گوٚو کیٛاہ تہٕ پردٕ کمن برونٛہہ کنہِ کرُن چھُ تہٕ پردٕ کِتھ پٲٹھۍ چھُ کرُن؟ مگر عموٗمی طور ونہٕ بہٕ تۄہہِ، عموٗمیت چھِ ییٚمِچ۔ یِم مستوٗرات پردٕ کرُن چھِ پننِس خاندارس ہاوان، یورٕ نیران پردٕ کٔرِتھ، بُرقہٕ لٲگِتھ، مگر یوٚتام تِمن واتُن چھُ آسان، تمہِ ساتہٕ چھُنہٕ تمہِ ساتہٕ پردٕ آسان، یوٚتن پردٕ کرُن چھُ آسان، تمہِ ساتہٕ چھُنہٕ پردٕ روزان۔ مگر بہٕ چھُس تِمن ماجن، تِمن مستوٗراتن گُزٲرِش کران، تۄہہِ کوٚروٕ قرآنن حُکم پردٕ کرُن غٲر محرمن نِش۔ یِمن محرمن برونٛہہ کنہِ تُہۍ پردٕ کران چھِو تہٕ پتہٕ چھِو پننہِ گرٕ نٮ۪بر نیران، اتھ چھُنہٕ پردٕ ونان، بلکہِ پردٕ چھُ تتٮ۪ن کرُن، ییٚتٮ۪ن پردٕ کرُن تۄہہِ حُکم کوٚر خداین تہٕ حُکم کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ اوس طریٖقہٕ؟ کیٛاہ اوس طریٖقہٕ تِمن مستوٗراتن ہُنٛد؟ کیٛاہ اوس طریٖقہٕ تِمن مستوٗراتن ہُنٛد، یِم صحابن ہٕنٛز گرواجنہِ آسہٕ؟ کیٛاہ اوس طریٖقہٕ؟ مگر چھُ اوکُن۔ کیٛاہ اوس طریٖقہٕ تِمن ہُنٛد، یِم آسہٕ اُمت چہِ ماجہِ، یِمن ناو پیوٚو اُمت چہِ ماجہِ، یِم سانہِ ماجہِ آسہٕ، رسول اللہ صلی اللہ علیہ وسلم ہٕنٛزِ زوجہ محترمہ علیہ السلام، تِمن ہُنٛد کیٛاہ طریٖقہٕ اوس؟ اُم سلمہ فرماوان، بہٕ ہسا اوسُس اَکہِ دۄہ در خدمت جناب محمد رسول اللہ۔ مےٚ کُن تھٲیِو خیال۔ بس یِہوٚے ہیوٚتُن حدیث پاک وَنہٕ بہٕ۔ بہٕ ہسا اوسُس اَکہِ دۄہ در خدمت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان تامَتھ چھِ حضرت میمونہ اَنان تشریف۔ تامَتھ چھِ حضرت میمونہ، حضرت میمونہ رضی اللہ تعالیٰ عنہ چھِ تشریف انان در خدمت جناب محمد رسول اللہ۔ فرماوان، بہٕ چھَس اَتھ دربارس منٛز تشریف تھٲوِتھ۔ حضرت میمونہ تہِ چھِ انان تشریف رضی اللہ تعالیٰ عنہ در خدمت جناب محمد رسول اللہ۔ فرماوان، تامَتھ چھُ اَتٮ۪ن ابن ام مکتوم، ابن ام مکتوم، یہِ اوس سُہ صحابی رضی اللہ تعالیٰ عنہ، یُس اعمیٰ صحابی اوس، نابینا اوس ظٲہِراً، یہِ اوس نہٕ ظٲہری چشمو سۭتۍ وٕچھِتھ ہٮ۪کان۔ کامن سینس، یُس نہٕ وٕچھِتھ ہیٚکہِ، تٔمِس برونٛہہ کنہِ کیٛاہ پردٕ کرنٕچ چھِ ضروٗرت؟ فرماوان، اَمہِ ساتہٕ کوٚر اَسہِ حُکم رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کٔرِو پننٮ۪ن بُتھٮ۪ن پردٕ۔ فرماوان، اَسہِ کوٚر عرض، یا رسول اللہ، ییٚتہِ نہ حظ چھُنہٕ اَسہِ محرم ورٲے کٕہٕنۍ، ییٚتہِ حظ چھُ اکھ صحابی، ام مکتوم، ابن ام مکتوم رضی اللہ تعالیٰ عنہ۔ أمِس برونٛہہ کنہِ کیٛاہ پردٕ کرنٕچ چھِ ضروٗرت؟ یہِ حظ چھُ سُہ صحابی، یہِ چھُنہٕ اَسہِ ظٲہری چشمہٕ سۭتۍ وٕچھِتھ ہٮ۪کان، یہِ چھُ نابینا۔ فرماوان نبی رحمت فرمو، یہِ چھُو تُہۍ وٕچھِتھ ہٮ۪کان کینٛہہ، تُہۍ چھِوا نہ وٕچھان؟ سبحان اللہ۔ اگر نہٕ یہِ تُہۍ چھِو وٕچھِتھ ہٮ۪کان، اگر نہٕ یہِ چھُ تُہۍ وٕچھِتھ ہٮ۪کان، مگر تُہۍ چھِو نہٕ وٕچھان۔ بس، یہِ کتھ گژھِ یاد تھاوٕنۍ۔ ییٚتٮ۪ن مستوراتن چھُ حُکم رسول اللہ صٲب کران، تِمن برونٛہہ کنہِ تہِ پردٕ کرُن، یُس نابینا آسہِ۔ تتٮ۪ن کوتاہ چھُ یِمن سانٮ۪ن مستوراتن پردٕ کرنُک اہتمام کرُن۔ تہٕ بہرحال، انشاءاللہ الرحمن، یِم باقی خطبہٕ آسن۔ ہاں، وۄنۍ چھُ اتھ صوٗرتس اندر یہِ کتھ گژھِ بوٗزِتھ تہٕ بس أتی کرٕ بہٕ اختتام۔ وۄنۍ چھِ فقہاء کرام دِوان کینٛژن جاین اجازت، یُس مےٚ تۄہہِ پٔتمہِ لٹہِ ووٚن کہِ کینٛہہ مرد چھِ تِم تہِ غٲر محرمو منٛز، یِمن برونٛہہ کنہِ مجبوٗرن یہِ مستورات پننِس بٕتھِس، اتھن، کھۄرن، نرٮ۪ن وغیرہ ہیٚکہِ یہِ پردٕ تھوٚد، باقٕے جسم نہٕ کینٛہہ، یِمن کینٛژھن آزاد، ظٲہری آزاد۔ سُہ کمن صوٗرتن اندر تہٕ کمہِ ساتن؟ فرماوان نمبر 1، اگر کانٛہہ مسلہٕ گژھِ یتھ منٛز گواہٕچ ضروٗرت آسہِ، کیٛاہ آسہِ؟ یہِ گژھِ یاد تھاوُن، گواہ تہٕ گوٲہی دِنٕچ ضروٗرت آسہِ، مگر پتہٕ آسہِ نہٕ مستوراتہِ ورٲے گواہ دِنہٕ خٲطرٕ کٕہٕنۍ۔ امہِ ساتہٕ ییٚمِس مستوراتہِ اتٮ۪ن گوٲہی چھِ دِنۍ، امہِ ساتہٕ یۄس مستورات گواہ کُنہِ مسلس پٮ۪ٹھ آسہِ، تۄہہِ چھو کتھ فکرِ تران؟ غورٕ سان بوٗزِو۔ یۄس مستورات کُنہِ مسلس پٮ۪ٹھ گواہ آسہِ، أمِس آسہِ أکِس ججس برونٛہہ کنہِ گوٲہی دِنۍ، امہِ ساتہٕ ہیٚکہِ پننِس بٕتھِس پردٕ تھوٚد تُلِتھ۔ نمبر 2، ییٚمِس مستوراتہِ پٮ۪ٹھ کانٛہہ شک گوٚمُت آسہِ، مثلاً کُنہِ ساتہٕ چھِ آسان کُنہِ جایہِ کانٛہہ کانفرنس یا آسہِ کانٛہہ تہِ معاملہٕ آسہِ، ییٚمہِ ساتہٕ تلٲشی ہٕنٛز ضروٗرت پٮ۪وان چھِ۔ کیٛاہ چھُ پٮ۪وان؟ تلٲشی ہٕنٛز ضروٗرت پٮ۪وان چھِ۔ اتٮ۪ن چھُ آسان خدشہٕ، خبر کانٛہہ دہشت گرد ما آسہِ کُنہِ لباسس منٛز آمُت، کانٛہہ لباس لٲگِتھ، مستوراتہِ ہُنٛد لباس لٲگِتھ یا وغیرہ، یا مستوراتہِ منٛزٕے ما آسہِ کانٛہہ دہشت گرد۔ چھُ کتھ فکرِ تران؟ امہِ ساتہٕ یی یِمن مستوراتن وننہٕ، اگر کُنہِ جایہِ تلٲشی ہُنٛد معاملہٕ آسہِ، امہِ ساتہٕ چھُ یِمن، مطلب، یِم اتٮ۪ن انتظامیہ آسن، یِم ہٮ۪کن امہِ ساتہٕ یِمن مستوراتن ہُنٛد بُتھ وٕچھِتھ، یِم ہٮ۪کن تمہِ ساتہٕ یِمن ؤنِتھ کہِ تُہۍ تُلِو پننِس بُتھِس پردٕ تھوٚد۔ یا تلٲشی ہٮ۪کن تِم کٔرِتھ۔ الا کہِ اگر امہِ خٲطرٕ لیڈیز پولیس آسہِ، بہتر چھُ کہِ تِمے گٔژھۍ یِمن تلٲشی کرٕنۍ۔ وۄنۍ اگر نہٕ تَمیُک سُہ اویلیبل آسہِ کِہیٖنۍ، تیٚلہِ ہیٚکہِ مرد پولیسٕے تِمن کٔرِتھ، مطلب، تلٲشی کٔرِتھ، مگر احتیاط چھُ ضروٗری، ٹھیٖک چھا؟ تہٕ نمبر 3، ییٚمہِ ساتہٕ علاج تہٕ معالجُک مسلہٕ آسہِ، علاج معالجُک مسلہٕ، یعنی مستوراتن چھُ علاج کرنُک معاملہٕ۔ امہِ ساتہٕ ما چھُ ضروٗری کہِ وۄنۍ گژھِ آسُن پننُے محرم آسہِ ڈاکٹر؟ یا گوٚژھ یِموٕے منٛز، یِم قرآنن جٲیز دیُت قرار، یا گوٚژھ یِموٕے منٛز کانٛہہ ڈاکٹر آسُن، یہِ چھُ پنُن ٹریٹمنٹ أمسٕے اَتھِ کرناوُن تہٕ سُہ گوٚو بہتر۔ وۄنۍ ما گژھِ مُمکِن سارنٕے خٲطرٕ کِہیٖنۍ۔ امہِ ساتہٕ چھُ یُس یہِ طبیٖب چھُ، یہِ چھُ أمِس محرم بنان۔ طبیٖب کیٛاہ چھُ بنان؟ طبیٖب، یعنی یُس یہِ علاج کرن وول آسہِ، ڈاکٹر آسہِ، یہِ چھُ بنان محرم۔ یہِ ہیٚکہِ أمِس علاج اصل پٲٹھۍ کٔرِتھ۔ امہِ ساتہٕ چھُ أمِس جٲیز، یہِ ہیٚکہِ تمہِ ساتہٕ پننٮ۪ن اعضاہن پردٕ تھوٚد تُلِتھ۔ توے چھُ اتھ حکمت کِس معاملس اندر، ڈاکٹر کِس معاملس اندر یی سُہ شخص تہِ یُس کانٛہہ عامل آسہِ۔ عامل معنی گوٚو پیٖر۔ تِم تہِ چھِ کینٛہہ مسلہٕ مسٲیِل آسان یِمن مستوٗراتن منٛز، یِم نہٕ ڈاکٹر ونن پر حل چھِ گژھان کینٛہہ۔ تمہِ خٲطرٕ چھُ ضروٗری أمِس پٮ۪وان کانٛہہ خۄدا دوست ژھارُن، کانٛہہ عامل درویش ژھارُن، ییٚتٮ۪ن تِم مسلہٕ مسٲیِل حل ہٮ۪کن سپدِتھ۔ مگر تتٮ۪ن تہِ یوٗتاہ مُمکِن گژھِ، تیوٗتاہ گژھِ پردس منٛزٕے گژھُن۔ مگر ییٚمہِ خٲطرٕ أمِس عاملس پیٚیہِ ضروٗری أمِس مستوٗراتہِ تھپھ کرٕنۍ، تتٮ۪ن چھِ تھپھ کرٕنۍ جٲیز۔ تۄہہِ چھو کتھ فکرِ تران؟ مثلاً چھُ آسان، وٕنکٮ۪ن چھُ جِنات سحر وغیرہ تمیُک معاملہٕ چھُ۔ تۄہہِ چھو کتھ فکرِ تران؟ کتھ چھوا سمجھان؟ تمہِ ساتہٕ چھُ ضروٗری، یا تِم تہِ کینٛہہ معاملہٕ چھِ آسان، ییٚمہِ ساتہٕ ضروٗری أمِس، یُس یہِ پیٖر آسہِ یا عامل درویش آسہِ، أمِس چھُ ضروٗری أمِس مستوٗراتہِ ٹچ۔ جٲیز اوس نہٕ کینٛہہ، مگر امہِ فکرِ چھِ، امہِ عبارتہِ تل چھُ فکرِ تل، علامہ نسفی علیہ رحمہ چھُ یہِ عبارت درج کران، فرماوان، اتھ زمرس اندر چھُ تمہِ ساتہٕ سُہ پیٖر، سُہ کیٛاہ پیٖر تہِ گوٚو نا امہِ ساتہٕ ڈاکٹر مُجرا۔ یہِ چھُ نا مرض۔ تُہۍ چھِوا کتھ فکرِ تران؟ یہِ چھُ نا مرض۔ مرض نِش چھُ نا اجازت۔ مگر یوٗتاہ مُمکِن گژھِ، تیوٗتاہ چھُ پردس منٛز کرُن۔ مگر ییٚمہِ ساتہٕ ٹچ کرنٕچ ضروٗرت پیٚیہِ، أہٕنٛدِس اتھس پیٚیہِ تھپھ کرٕنۍ، أہٕنٛزِ گردن پیٚیہِ تھپھ کرٕنۍ، ییٚمہِ ساتہٕ جِناتن ہُنٛد معاملہٕ آسہِ، امہِ ساتہٕ چھُ أمِس شریعت اجازت۔ مگر تِتھسٕے کالس، یوٗت کال یہِ مسلہٕ دوٗر گژھِ۔ اللہ تعالیٰ بوٗزِن، اَسہِ کٔرِن خیر و برکتس اُمیدوار۔ اگر وننس دپنس منٛز کینٛہہ غلطی گٔمٕژ آسہِ، اللہ تتھ کر معاف۔ ربا سٲنۍ خطا کر معاف، سانٮ۪ن عقلن کر درگُزر، سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ ربا أسۍ چھِ منگان، از کر سانٮ۪ن گۄنہن عفو۔ ربا از ییٚمہِ جماعت کٮ۪ن گۄنہن عفو، از کر ییٚمہِ جماعت کٮ۪ن حالن پٮ۪ٹھ رحم۔ ربا از کر ییٚمہِ جماعت کٮ۪ن أنٛدرِمٮ۪ن نیٚبرِمٮ۪ن حالن پٮ۪ٹھ رحم۔ ربا أسۍ چھِ منگان، یتھ جماعتس دِ پانہٕ ؤنۍ ماے محبت، اَسہِ دِ پانہٕ ؤنۍ ماے تہٕ محبت۔ ربا اَسہِ دِ پانہٕ ؤنۍ اتحاد تہٕ اتفاق۔ ربا اگر اَسہِ درمیان کُنہِ ساتہٕ کانٛہہ باہمی اختلاف چھِ گژھان، ربا تِم کر دوٗر۔ ربا پننہِ فضل و کرمہٕ سۭتۍ کر تِم اختلاف دوٗر۔ ربا أسۍ چھِ منگان، از کر سٲنۍ اختلاف دوٗر۔ ربا اَسہِ دِ پانہٕ ؤنۍ ماے تہٕ محبت، اَسہِ دِ پانہٕ ؤنۍ اتحاد تہٕ اتفاق۔ ربا أسۍ چھِ منگان، کورِ مالٮ۪ن کر دستگیری، کورِ مالٮ۪ن کر پنٕنۍ دستگیری، یا گوٚبرٕ مالٮ۪ن کر پنٕنۍ یٲری، ربا عیال وارن کر پنٕنۍ یٲری۔ ربا کۭتیاہ آسن یتھ جماعتس اندر بیمار، ربا بیمارن بخش شفا، حاضر بیمارن شفا۔ ربا یِم اسہِ نِش امید سان یِوان، یا اللہ تِمن تہِ بخش شفا۔ کرُکھ أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا، نیٚبرِمٮ۪ن مرضن بخشُکھ نیٚبری شفا۔ أکۍ چٲنۍ دوستن دیُت 500 رۄپیہِ نیاز، أمِس چھُ بب صٲب بٮ۪مار، ربا تٔمِس بخش شفا۔ ربا کرُس أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا، نیٚبرِمٮ۪ن مرضن بخشُس نیٚبری شفا۔ پننہِ شفا خانہٕ أنٛدرٕ کرُس شفایتِ کاملہ عطا، شفایتِ عاجلہ کرُس عطا۔ ربا بیٚیہِ کر سانٮ۪ن امواتن مغفرت، یا اللہ سانٮ۪ن حقدارن اُمیدوارن مغفرت۔ ربا یِم چھِ کٔمۍ تام دوستن سوٗزمٕتۍ 2500 رۄپیہِ مسجد پاکس نیاز۔ أمِس کُس چھُ گُزریومُت؟ مول چھُ؟ دعایہِ مغفرت خٲطرٕ چھُ أمۍ دیُتمُت۔ چلو، یُس تہِ گُزریومُت چھُس ربا، تٔمِس کر مغفرت۔ ربا، یُس تہِ درٛامُت چھُس ییٚمہِ دُنیا، ییٚمہِ سٕنٛدِ نیتہٕ دیُتُن، یا اللہ، تٔمِس کر مغفرت۔ ربا، کرُکھ قبر پُر نوٗر۔ یا اللہ، ولُکھ پننہِ رحمت سۭتۍ۔ مُشرف کٔرۍزٮ۪کھ بدیٖدارِ خۄد۔ مُشرف کٔرۍزٮ۪کھ بدیٖدارِ محمد رسول اللہ۔ ربا، یِم أسۍ حٲضِر ییٚتٮ۪ن آمیٖن کران چھِ، ربا، سانٮ۪ن امواتن تہِ کر مغفرت۔ سانٮ۪ن حقدارن اُمیدوارن کر مغفرت۔ معلومن غیر معلومن کر مغفرت۔ وصلی اللہ تعالی علی خیر خلقہ سیدنا محمد وعلی آلہ واصحابہ اجمعین۔